نوٗر چون، ٹاٹھۍ نبیو نوٗر چون۔ سارنٕے چھِ یِوان گُزٲرِش کرنہٕ کہِ تِم اَنَن مجلس اندر تشریف، تِکیازِ مفتی صٲب چھُ جلوٕ گر، عنقریب سپدِ یِہُنٛد ملُل تہٕ مۄدُر بیان۔ تۄہہِ برونٛہہ کَنہِ، اس لیے چھِ تمامن گُزٲرِش یِوان کرنہٕ کہِ تِم اَنَن جلد سے جلد تشریف۔ ٹائم ضائع کرنہٕ بغٲر اَنَن تِم جلد از جلد جلسس اندر تشریف اور بوزن مفتی صٲبٕنۍ ملٕلۍ کلام۔ کیٛاہ لیکھے بہٕ نعت چٲنی، کیٛاہ بیانی کرٕ بہٕ چٲنۍ، کیٛاہ بیانی کرٕ بہٕ چٲنۍ، پانہٕ اللہ منٛز قرآنس چھِ تھٮ۪کٲنی شان چون، چھِ تھٮ۪کٲنی شان چون، تیُتھ مقدر کتہِ اَنے بہٕ، یُتھ مقدر چھُ صدقس، یُتھ مقدر چھُ صدقس، یُتھ مقدر کتہِ اَنے بہٕ، یُتھ ربن دیُت صدقس، یُتھ ربن دیُت صدقس، پانہٕ اللہ منٛز قرآنس چھِ تھٮ۪کٲنی شان چون، چھِ تھٮ۪کٲنی شان چون۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تمامن گُزٲرِش کران، یِم تہِ نیٚبٕرۍ کِنۍ چھِ، تِم اَنَن یتھ عیٖدگاہس اندر تشریف۔ اور یِہُنٛد اَسہِ انتظار صُبحہِ پٮ۪ٹھ اوس، تِم چھِ تہِ برونٛہہ کنہِ حٲضِر۔ اللہ تعالیٰ کَرِ سٲنِس نارس تہِ گُلزار۔ اور بہٕ چھُس تمامن بیٚیہِ اَکہِ پھِرِ دعوت دِوان، سارنٕے یہِ گُزٲرِش کران کہِ تِم اَنَن جلد از جلد عیٖدگاہس منٛز تشریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. چھُس بہٕ چونُے داغ دارے، سلام بوز عرشہِ کٮ۪ن تاجدارے، سلام بوز عرشہِ کٮ۪ن تاجدارے۔ چھُس بہٕ چونُے غلام داغ دارے، سلام بوز عرشہِ کٮ۪ن تاجدارے، سلام بوز عرشہِ کٮ۪ن تاجدارے۔ گۄڈٕ سوزاتھ نوٗرِ محمد، گۄڈٕ سوزاتھ نوٗرِ محمد، دِل گوٚو روشن دِلدارے، سلام بوز عرشہِ کٮ۪ن تاجدارے، سلام بوز عرشہِ کٮ۪ن تاجدارے۔ یا رسول نار دۄدس میونُے، یا رسول نار دۄدس میونُے۔ آسُن ییٚتنٕے غمخوارے، سلام بوز۔ حضرت سون کھۄتہٕ اعلیٰ مقام، حضرت سون کھۄتہٕ اعلیٰ مقام۔ سۭتۍ چھِس جبرائیل بیٚیہِ ژور یارے، سلام بوز عرشہِ کے تاجدارے، سلام بوز عرشہِ کے تاجدارے۔ ابتدا انتہا سب کٔرِتھ اکھ، ابتدا انتہا سب کٔرِتھ اکھ۔ سپارے، سلام بوز عرشہِ کے تاجدارے، سلام بوز عرشہِ کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے، سلام بوز عرشہِ کے تاجدارے۔ محترم المقام، واجب الاحترام، قابل قدر حضرت علامہ و مولانا صدر مفتی اہل سنت والجماعت جموں و کشمیر، مفتی منظور رضا نعیمی مدظلہ النورانی و دیگر علماء کرام، بزرگان دین و ملت، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔